ؤنۍزیو پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ۔ أزِچ دٔلیٖل شروٗع کرنہٕ برٛونٛہہ چھُس بہٕ تۄہہِ بیٚیہِ گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ کٔرِو یہِ دٔلیٖل باقین تام تہِ شیئر، یُتھ تِم تہِ ہٮ۪کن بوٗزِتھ۔ سانہِ أزچہِ دٔلیٖلہِ ہُنٛد ناو چھُ شاہ لالہٕ۔ آ، سٲنۍ أزِچ دٔلیٖل چھِ شاہ لالہٕ۔ دپان صٲحبہِ وۄستاد، یہِ اوس اکھ پادشاہ اکھ، ناو اوسُس ملک شاہ، زنانہِ اوسُس ناو شاہ مال۔ یہِ ٲس سٮ۪ٹھاہ خۄش شکیٖل، دۄشوے بٲژ ٲسۍ سٮ۪ٹھاہ نیک۔ شاہ مال ٲس پادشاہس مشیر تہٕ لشکرُک انتظام چلاوان۔ پادشاہ اوس راتس رخت بدلٲوِتھ شہرس پھیران تہٕ غریٖبن، مسکیٖنن تہٕ محتاجن خبرگیری کران۔ یِمن اوس وزیٖر سٮ۪ٹھاہ ٹوٹھ، شاہ مالہِ ہٕنٛدِس حُسنس پٮ۪ٹھ فریفتہٕ گوٚمُت۔ یہِ اوس کُنہِ طریٖقہٕ شاہ مالہِ حٲصِل کٔرِتھ تختس بِہُن یژھان۔ اکہِ دۄہ گوٚو پادشاہ شِکارس۔ أمۍ ترٛوو گُر تیز تہٕ کھوٚت بٔہکہِ أکِس۔ وزیٖر سٕنٛدۍ جوسوٗس ٲسِس پتے، یِمو روٚٹ تہٕ مورُکھ۔ شہرس گٔے کرٛیک زِ پادشاہ مور سہن۔ شہرس گٔے دٕہ ژھٮ۪تے۔ شاہ مالہِ دِتۍ پلون چاکھ تہٕ ٹوٗپ کوٚڑُن مُلہٕ۔ خوٗنہِ باران گوس أچھو کِنۍ جٲری۔ ٲخٕر ییٚلہِ ماتم دٲری ہٕنٛدۍ دۄہ مۄکلییہِ، لوٗکھ سمے أکِس مٲدانس منٛز تہٕ وزیٖر بنووُکھ مُلکُک تحویلدار۔ تِکیازِ شاہ مال ٲس وۄنۍ گۄبہِ کھۄر تہٕ پادشاہس اوس نہٕ بیٚیہِ کانٛہہ اولاد۔ واریاہ کال گوٚو تہٕ شاہ مالہِ ہیوٚتُن وۄنۍ اوٚش کم سپدُن۔ جگرٕ کِس نارس تہٕ سیٖنہٕ پرٕ گالٮ۪ن ہیوٚتنس انگ ہیوٗ یُن۔ اکہِ دۄہ آو وزیٖر أمِس نِش۔ اورٕچ یورٕچ کتھا کٔرِتھ ووٚننس شاہ مٲلۍ، یہِ کینٛژھا پتھ کُن گوٚو تہِ گوٚو، مہٕ کر پنٕنۍ جوٲنی ہاے تہٕ ضایع۔ بہٕ چھُس دامن وہرٲوِتھ آمُت۔ مےٚ دِ پننہِ لولُک خٲراتھ۔ بہٕ چھُس چانہِ امارٕ دوٚدمُت۔ ژٕ کر مےٚ سۭتۍ خاندر۔ میٲنۍ امیٖر تہٕ وزیٖر چھِ چٲنِس فٲصلس پراران۔ وزیٖر سُنٛد یہِ ونُن تہٕ شاہ مالہِ گوٚنٛڈُن کھۄرٕ پٮ۪ٹھ تالہِ تٲنۍ جلاو۔ ژکھ ہِس ؤژھٕس تہٕ کٔڑٕن وزیٖرس دُدرٕ چپاتھ۔ وزیٖر گوٚو روٗزِتھ ہیوٗ، بے خبری منٛز آو زن لمہٕ ہیوٗ ؤسِتھ۔ وارٕ وارٕ ییٚلہِ دم سنبھولُن تہٕ درٛاو۔ نیران نیران ووٚننس، شاہ مٲلۍ، ژےٚ کوٚرُتھ نہٕ وزیٖرس توہیٖن کینٛہہ، بلکہِ کوٚرُتھ ژےٚ ییٚمہِ مُلکہٕ کِس پادشاہس توہیٖن۔ چون حال تہِ آسہِ تی، یہِ چٲنِس رٲنۍ سُنٛد اوس۔ اگر 7 دۄہن تٲنۍ مےٚ سۭتۍ خاندر کوٚرُتھ تہٕ ٹھیٖک، اگر نہٕ، تیٚلہِ آسہِ ژےٚ تہِ چٲنِس پٲدٕ سپدن وٲلِس بچس موت ٲس وہرٲوِتھ پراران۔ شاہ مالہِ ژٔج کھۄرو تل میٚژ نیٖرِتھ۔ پادشاہ سٕنٛدِ مرنُک وجہ، وزیٖر سُنٛد پیچ و تاب، سورُے کینٛہہ آس عقلہِ منٛز افسوٗس کھیوٚن۔ اتھٕ موٗرِن، دِلہٕ جگرس زن پیٚیس تُلہٕ تٮ۪نٛگُل۔ بیوٗٹھسٕے نہٕ، وزیٖرن مورا یُتھ پادشاہ، ییٚمِس وزیٖر سٕنٛز ماے رُمن رُمن ٲس، مگر یہِ اوس پزر، کیازِ کہِ یہِ ووٚن وزیٖرن پانہٕ۔ وۄنۍ زون أمۍ زِ یہِ مارِ میٲنِس اولادس تہِ، تِکیازِ أمِس چھِ پوٗرٕ پٲٹھۍ وۄنۍ باسان میون یُس زن زُر چھُ، مےٚ اولاد یُس زن زٮ۪نہٕ وول چھُ، سُہ چھُ أمِس باسان شریٖک۔ تہٕ یہِ چھُ وَنان، مےٚ گژھِ نہٕ کانٛہہ شریٖک روزُن۔ أمۍ کھیوٚو قسم زِ وزیٖرس ہورٕ اَمیُک آنچ۔ 7 دۄہ گٔے ادا تہٕ آو وزیٖر شاہ مالہِ ہٕنٛدِ وندٕ وٕچھنہِ۔ أمۍ کوٚرنس جان خٲطرٕ تہٕ ووٚننس، بہٕ چھَس خاندرٕ خٲطرٕ تیار، مگر کینٛہہ کال چھُے پرارُن، تِکیازِ بہٕ چھَس گۄبہِ کھۄر۔ وزیٖر گوٚو سٮ۪ٹھاہ خۄش، أمِس باسییہِ ژۄپٲرۍ پوش پھٔلمٕتۍ، شرط کوٚرُن منظوٗر تہٕ ہیٚژنس پرٛانٮ۪ن کتھن معٲفی۔ شاہ مالہِ کوٚرُس اسوٕنہِ ہۄنٛگجہِ نظرا تہٕ وزیٖر گوٚو خۄش تہٕ بیٚیہِ گوٚو أمِس یہِ پرٛون سورُے مٔشِتھ۔ اکہِ دۄہ نٮ۪صٕف رٲژ لٲگۍ شاہ مالہِ کوٹوال سٕنٛدۍ ہی پلو تہٕ درٛایہِ محلہٕ خانہٕ نٮ۪بر۔ طبیلہٕ منٛز کوٚڑُن تیز رفتار گُر تہٕ گٔیہِ انہِ گٔٹِس منٛز غٲب۔ چھمبو، چھارو، جنگلو تہٕ بیابانو مٔنٛزۍ پکان پکان وٲژ سۄ سٔتمہِ دۄہ شامن أکِس گٔہلِس جنگلس منٛز۔ انہِ گٔٹ ٲس سخ، وتہٕ پوٚد اوس نہٕ بوزنہٕ یِوان۔ جنگلس منٛز آسہٕ ژۄپٲرۍ جنگلی جاناوارن ہٕنٛز کرٛٮ۪کہٕ گژھان۔ یہِ گٔیہِ سخ پریشان۔ ٲخٕر کھٔژ أکِس کُلِس پٮ۪ٹھ، ژۄپٲرۍ کٔرٕن نظرا، دوٗرِ آس گاش بوزنہٕ۔ یہِ وٕچھِتھ گٔیہِ سٮ۪ٹھاہ شاد۔ گُرِس روٚٹُن وَگ اوٗرۍ کُن تہٕ وٲژ نٮ۪صٕف راتھا سوٗرِتھ اَتھ جایہِ۔ یہِ ٲس اکھ پٲرا تہٕ اَتھ منٛز وٕچھ أمۍ بُزرگا اکھ سفید ریٖش کٔرِتھ، نوٗرٕ بوٚرُت، جایہِ نمازِ پٮ۪ٹھ بِہِتھ عبادتِ خۄدایَس منٛز مشغوٗل، تسبیح دانہٕ دانہٕ پھِران تہٕ اوٚش ہاران۔ یہِ روٗز أمۍ سٕے برونٛہہ کنہِ واریاہس کالس۔ ٲخٕر مٕژرٲو درویشن نوٗرٕ بٔرٕژ أچھ تہٕ پیٚیَس شاہ مالہِ کُن نظر۔ أمۍ وٕچھ پانس برونٛہہ کنہِ مرد لباس منٛز زنانہ اکھ، مس پریشان تہٕ ٲولِس پانس أنٛدرٕ خلہٕ ہِش کٔرمٕژ۔ أمِس وٕچھُن أچھ ژارٮ۪ن گٔمٕژ تہٕ یہِ ڈوٹھ ہیوٗ اوٚش ترٛاوان۔ بُزرگن دِژ ماکہٕ پھلٮ۪ن نٹھ ہِش، اوٚش وُتھرووُن، شاہ مالہِ کُن ووٚنُن، "کوٗرۍ، اوٚش مہٕ ترٛاو، چانہِ ودنٕکۍ دۄہ گٔیہِ ختم۔ پزِ وتہِ پٮ۪ٹھ پکن والٮ۪ن چھِ یِمے امتحان سپدان۔ خۄداے سٕنٛدِس گرس منٛز چھُ ژیر، مگر اندیر چھُنہٕ۔ ژٕ روز وُنہِ ییٚتی، چون سفر چھُنہٕ ٹھیٖک۔ ژٕ چھکھ گۄبہِ کھور۔" درویش سٕنٛدِ کلام سۭتۍ آو شاہ مالہِ أچھن گاش ہیوٗ، دِلس گوس لۄژر ہیوٗ۔ بُزرگن چٲو دۄدٕ پیالہٕ کھنٛڈ تہٕ شُنٛج۔ صُبحن گاش پھوٚل تہٕ یہِ گٔیہِ بیدار۔ أمۍ ترٛٲو ژۄپٲرۍ نظرا، سٮ۪ٹھاہ خۄش تہٕ شاد سپٕز۔ دپان صٲبہِ وۄستاد، ٲخٕر گٔیہِ 9 رٮ۪تھ آدا تہٕ شاہ مالہِ زاو اولاد۔ درویشن کوٚرُس شاہ لالہٕ ناو۔ اتھ سفرس منٛز زن لوٚب شاہ مالہِ قورون سُنٛد خزانہٕ۔ زن تہِ ژٔلۍ أمِس سٲری دٲدۍ تہٕ غم۔ بُزرگ اوس شاہ لالس کھۄنہِ کھۄنہِ جنگلن ہُنٛد سٲر کرناوان، غرض کہِ اتھ پارِ منٛز آو بہارے بہار۔ شاہ لال ہیوٚتُن فِکرِ ہیوٗ پیوٚن تہٕ اکہِ دۄہ کالچن کوٚر درویشن شاہ مالہِ آلو تہٕ ووٚننس، "از راتھ چھےٚ میانہِ زندگی ہٕنٛز ٲخری راتھ۔ اکھ کتھ میٲنۍ تھاو یاد، ییٚلہِ شاہ لالس 60 وُہُر واتہِ، میانہِ عبادت کرنٕچہِ جایہِ گژھِ کھنُن۔ اتھ منٛز چھُ شاہ لالنہِ کامیٲبی ہُنٛد سِر۔" یہِ ؤنِتھ کٔرنس سٮ۪ٹھاہ نصیحت، ہٮ۪متھ تہٕ حوصلہٕ دیُتنس۔ تہٕ ٲخٕر وٲژ نٮ۪صٕف راتھ تہٕ درویشن وچہِ أچھ۔ شاہ مالہِ گوٚو أچھن انہِ گوٚٹ، پان تہٕ جان مورُکھ۔ یوٚتٲنۍ گاش آو تہٕ کوٚرُکھ بُزرگ دفن۔ أمۍ سُنٛد فاتحہ کرنہٕ پتہٕ روٗدۍ یِم زٕ ماجہِ پُتٕر اتھ پارِ منٛز تہٕ وُنہِ ٲسۍ أتھۍ وٲرناک جنگلس منٛز زندگی گُزاران۔ وۄنۍ ہیوٚت أمۍ شاہ لالنہِ مستقبل خٲطرٕ پوٗرٕ پٲٹھۍ تیار گژھُن۔ شاہ مٲل چھِ بد بہتریٖن پٲٹھۍ پننِس نیٚچوِس شاہ لالس وٕنہِ تربیت کران۔ أمۍ کٔر شاہ لالٕنۍ تربیت أکِس وۄستاد سٕنٛدۍ پٲٹھۍ۔ 60 وُہٕرۍ واتان واتان گوٚو یہِ تیوٗت مٲہِر تیٖر کمان چلاونس منٛز زِ أمۍ ہیٚتۍ وُڑوٕنۍ جانور پتھر والٕنۍ۔ گانٹہِ اوس ٹھوٗل نِوان تہٕ أمِس اوس نہٕ پَے تہِ لگان۔ سہن سۭتۍ اوس جنگ کران تہٕ سٲرسٕے جنگلس اوس ژھٹھ کٔڑِتھ یِوان۔ ٲخٕر ووت سُہ دۄہ، ییٚلہِ یِمو تتھ جایہِ کھوٚن، یتھ کُن بُزرگن اِشارٕ اوس کوٚرمُت۔ کھنان کھنان ؤتھۍ یِم سٮ۪ٹھاہ بۄن تہٕ یِمو لوٚب اکھ صندوٗق ٹھان تُلاز تھوٚد تہٕ اتھ منٛز وُچھُکھ اکھ کِتاب تہٕ بیٚیہِ اکھ کمچہِ۔ شاہ مالہِ مٕژرٲو کِتاب تہٕ اتھ منٛز اوس لیکھِتھ، "گٔژھِو وۄنۍ پننِس شہرس منٛز واپس۔ یہِ کِتاب تہٕ کمچہِ تُلِو سۭتۍ۔ ربہِ ہٕنٛدۍ ستھ سپاہ، گُرۍ ستھ تہٕ تیٖر کمان ستھ کٔرِو تیار۔ ییٚمہِ کمچہِ سۭتۍ لٲیوُکھ دب تہٕ تِم گژھن زِندٕ۔ اگر زِندٕ اِنسانس امیُک دب پیٚیہِ، سُہ مرِ۔" گاش پھوٚل تہِ درٛایہِ یِم پننِس شہرس کُن۔ کِتاب تہٕ کمچہِ تُلِکھ سۭتۍ تہٕ درٛایہِ سفرس۔ واریاہ کالس سفر پتہٕ وٲتۍ یِم پننِس شہرس نکھٕ تہٕ روٗدۍ أکِس جنگلس منٛز پٲر بنٲوِتھ۔ ماجہِ ووٚن پننِس نیٚچوِس وۄنۍ سورُے گُدرُن، یہِ أمِس سۭتۍ گُزریومُت اوس وُنِس تام۔ بیٚیہِ ؤننس سٲری طریٖقہٕ برونٛہہ کُن کامہِ ہٕنٛدۍ۔ شاہ لالن ہیوٚت شہرس منٛز زیُن والُن تہٕ وُچھُن اتیُک ہوا نوا۔ لوٗکھ وُچھِن وزیٖر سٕنٛدِ ظُلمہٕ سۭتۍ سخ تنگ آمٕتۍ تہٕ پننِس پادشاہس پھِرِ پھِرِ یاد کران۔ یہِ وُچھِتھ گوٚو شاہ لالس سٮ۪ٹھاہ خۄش۔ ونن وول وۄستاد چھُ ونان، اکہِ دۄہ راتھ کیُتھ ژاو شاہ لال ژوٗرِ محل خانس منٛز۔ وزیٖر اوس نِندرِ۔ أمۍ تُل تاج تہٕ ووت باغس منٛز۔ اتہِ پیٚیہِ أکِس ڈیڈٕ وٲنِس نظر تہٕ کوٚرُن بنٛد۔ یہِ تاج شٲہی ہٮ۪تھ نیوٗن سردارس نِش۔ أمۍ ییٚلہِ شٲہی تاج شاہ لالس اتھِ وُچھ، أمِس ؤژھ تھرٕ۔ تلوار کٔڑٕن تہٕ آو شاہ لالس حملہٕ کرنہِ۔ شاہ لالن ییٚلہِ سردار وُچھ تلوار ہٮ۪تھ، أمۍ کوٚڑ کمچہِ تہٕ اکہِ اکہِ دبہٕ مٲرِن یِم سٲری تہٕ ژوٚل۔ صُبحن ییٚلہِ وزیٖرن یہِ حال وُچھ، دپان سُہ گوٚو نارو نار تہٕ سۭتۍ گوٚو گۄتن تہِ۔ کوٹوال اوٚنُن تہٕ کوٚرنس سخ لعن طعن۔ ییٖژ ییٖژ رٲچھ سا گٔے، تیوٗت تیوٗت ووٚتھ ژۄپٲرۍ مٔتۍ آب۔ اکہِ دۄہ اوس کوٹوال دُوٕتِس پٮ۪ٹھ کُلِس گٔنڈِتھ، بیٚکہِ دۄہ رٲوۍ خزانہٕ منٛز لال۔ اکہِ دۄہ درٛایہِ لشکرٕکۍ سردار شہرس راوُنڈ کرنہِ، یِم گٔیہِ غٲب۔ لُکھ ؤتھۍ اکہِ دۄہ نِندرِ تہٕ یِمو وُچھ پادشاہ سٕنٛدۍ سنتٕرۍ جاین تلٲشی کران۔ لوٗکو پرُژھ یِمن، "کیٛاہ حض دٔلیٖل چھِ؟" جواب بوٗزُکھ، "ولی عہد گوٚو راتھ کیُتھ غٲب۔" سٲری گٔے حٲران، مگر أنٛدری گٔے خۄش۔ ساسہٕ بٔدۍ نِیِکھ جیل، ہتہٕ بٔدٮ۪ن کوٚرُکھ ریمانڈ، مگر کُنہِ درٛاو نہٕ پَے۔ ؤزیٖرن ییٚلہِ پوٗرٕ پٲٹھۍ یہِ تلٲشی کرنٲو سٲرسٕے علاقس، دپان ییٚلہِ نہٕ یِمن کُنہِ درٛاو کینٛہہ، تہٕ اَمہِ پتہٕ کٔر یِمو کٲم، یِم گٔے وۄنۍ جنگل کُن تہٕ وۄنۍ لٔج جنگلس ژھانٛڈ۔ واتان واتان پیٚیہِ پارِ منٛز وٲتِتھ تہٕ اتہِ وُچھُکھ ولی عہد تہٕ بیٚیہِ باقٕے لشکرٕکۍ سردار بنٛد۔ یِمو کٔرۍ یِم آزاد تہٕ کوٚرُکھ شاہ لالہٕ قٲد۔ بیٚیہِ لوٚگ دربار۔ شاہ لال آو پادشاہس پیش کرنہٕ۔ شاہ مال یۄس مزیٖن رۄخ لٲگِتھ ٲس، سۄ پھٔز پادشاہس پیش۔ شاہ لالن کوٚر سارنٕے جُرمن ہُنٛد یقرار۔ ؤزیٖرن دیُت شاہ لالس پھاسہِ ہُنٛد حُکم۔ شاہ لال نیوٗ مارٕ واتلو مٲدانس منٛز تہٕ کھورُکھ پھاسہِ کوٗٹِس پٮ۪ٹھ۔ ؤزیٖر، أمیٖر، لشکرٕکۍ سردار، فوج تہٕ لوٗکھ گٔے سٲری جمع۔ شٲہی فرمان موٗجوٗب پرٛژھُکھ أمِس وۄنۍ ٲخری طمع۔ میٲنۍ موج گژھِ آزاد یِنۍ کرنہٕ۔ بیٚیہِ ٲسۍ مےٚ پنٕنۍ کینٛہہ نِشان حوالہٕ کرٕنۍ۔ أمِس بُجہِ روزِ ہا وۄندس ستھ۔ اَمہِ پتہٕ أنِکھ شاہ مال نیٚچوِس نِش تہٕ أمۍ کٔڑۍ میٚژِو پیادٕ، گُرۍ تہٕ تیٖر کمان ہٮ۪تھ گٔے تیار۔ دپان یُتھُے أمۍ أمِس تتھ دب کوٚڑ، دپان یہِ مارٕ واتُن یُس زن چھُ، یہِ موٗد أتھۍ سۭتۍ۔ تہٕ فوجن تہٕ لوٗکن منٛز گٔے کھلبلی پٲدٕ۔ شاہ مٲل آیہِ جلالس منٛز تہٕ أمۍ ووٚن لوٗکن، "آرامس منٛز روٗزِو، مےٚ چھُ تۄہہِ کینٛہہ کتھٕ وننہِ۔ یہِ نوجوان چھُ تُہنٛدِس پادشاہ سُنٛد اولاد، یُس پادشاہ ییٚمۍ نمک حرام وزیرن جنگلس منٛز قتل کرنوو۔" وزیرس ژٔج کھۄرو تل میٚژ نیٖرِتھ۔ أمۍ دیُت فوجس حُکم، "یہِ جادوٗگر تہٕ أمۍ سٕنٛز موج کٔرِوُن قتل۔ یہِ چھِ مےٚ پٮ۪ٹھ تہمت کھاران۔ یہِ چھُ جادوٗگر، بادشاہ سُنٛد نیٚچوٗ چھُنہٕ۔" وزیرن دیُت حُکم تہٕ جنگ گوٚو شروٗع۔ حوٗلہٕ بارو ووٚتھ اتہِ۔ رتہٕ کۄلہٕ ہٮ۪ژن وسنہِ۔ دِگر تٲنۍ ٲسۍ وزیرٕنۍ نٮ۪صٕف لشکر کتراونہٕ آمٕتۍ، مگر شاہ لالُن اکھ تہِ سپاہ موٗد نہٕ۔ ییٚلہِ وزیرس فِکرِ توٚر زِ شِکست چھُ نزدیٖک، أمۍ ہیٚژ وۄنۍ ژلنٕچ کوٗشش کرٕنۍ، مگر شاہ لال اوس أمِس زاگہِ۔ یُتھُے یہِ تھوٚد ووٚتھ، شاہ لالن کٔرٕس تھپھ تہٕ لتھنووُن۔ دپان امہِ پتن گٔے کٲم، وزیرس کھوٚت تھینجن رتھ۔ أمۍ کٔڑ تلوار تہٕ لوٚگ زبردست جنگ۔ وزیر یُس وۄنۍ وٲنٛسہِ سٮ۪ٹھاہ اوس گوٚمُت تہٕ یہِ تھوٚک تہٕ یہِ پیوٚو پتھر۔ دپان شاہ لالن تُل تلوار دب تہٕ وزیر سٕنٛزِ تلوارِ گٔیہِ ستھ چھلہٕ۔ وزیر گوٚو قٲد تہٕ فوج ترٛٲو وۄنۍ برٛانٛتھٕے، دوٚپُکھ، "نسا، وۄنۍ ہٮ۪کو نہٕ أسۍ زیٖنِتھ کینٛہہ۔" تہٕ دپان یِمو ترٛٲے پنٕنۍ ہتھیار۔ پگاہ لوٚگ مٲدانس منٛز دربار، لوٗکھ ٲسۍ سٮ۪ٹھاہ خۄش۔ وزیر سُنٛد ظُلم اوس ختم سپُدمُت۔ شاہ لالس آیہِ تاج پوشی کرنہٕ تہٕ شاہ مٲل آیہِ وۄنۍ پننِس اصلی لباسس منٛز لوٗکن برٛونٛہہ کنہِ۔ ییٚلہِ یہِ لوٗکو وُچھ تہٕ باقٕے یِم زن دربٲرۍ ٲسۍ، دپان تِم ؤتھۍ تھوٚد تہٕ کوٚرہس تعظیٖم۔ شاہ لالس آیہِ پوشہِ مالہٕ ترٛاونہٕ تہٕ شہرس آو زوٗل کرنہٕ۔ پگاہ صُبحن آو وزیر أکِس بۄچھِ لٔدۍ سٕہس برٛونٛہہ کنہِ ترٛاونہٕ، ییٚمۍ سُہ تانہٕ تانہٕ کوٚر۔ یِتھ پٲٹھۍ سپٕز یہِ ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔